السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یَتھ ویٖڈیوَس منٛز کَرو أسۍ گوٚبُر کوسچن نمبر 5۔ Question number 5، exercise 8.4، part number second. Question چھُ دَپان، prove the following identities. اَسہِ چھُ کَرُن prove cos A upon 1 plus sin A plus 1 plus sin A upon cos of A۔ دَپان، یہِ کٔرِو سا تُہۍ برابر ٹُوایِس sec A۔ یہِ کٔرِو سا برابر ٹُوایِس sec A۔ أسۍ کَرو گوٚبُر کٲم، أسۍ نِمو LHS، أسۍ نِمو LHS equals, LHS چھُ سون ییٚتھس cos A upon, it is the solution here, cos A upon 1 plus sin A plus 1 plus sin A upon cos A۔ اگر أسۍ ییٚتِس نظر ترٛاوو، ییٚتہِ چھُ اکھ سِمپل طریٖقہٕ یَتھ۔ تُہۍ وٕچھِو گوٚبُر، یِمن چھُ منٛزس پلس، اس لیے چھُ ییٚمہِ ساتہٕ تہِ أسۍ الجبریک ایکسپریشنز آسن یا اِکویشنز آسن، ییٚمہِ ساتہٕ منٛزس دۄن یا ریشنل نمبرس آسن، ییٚمہِ ساتہٕ دۄن کانٹِٹین منٛزس پلس چھُ آسان، تَمہِ ساتہٕ چھِ أسۍ کراس ملٹیپلیکیشن کران۔ سیم کیس چھُ ایپلاے گژھان ٹرائگونومیٹری منٛز تہِ۔ ییٚتٮ۪ن تہِ چھُ منٛزس پلس، چوٗنٛکہِ یہِ چھُ کاس، یہِ چھُ کاس، یہِ چھُ 1 پلس ساین، 1 پلس ساین، اَتھٮ۪ن ہٮ۪کو أسۍ کٕہٕنۍ تہِ آیڈینٹِٹی یوٗز کٔرِتھ، اس لیے گوٚو بیٹر کہِ أسۍ کَرو ییٚتھس کراس ملٹیپلیکیشن۔ أسۍ ییٚلہِ کراس ملٹیپلیکیشن کَرو، ییٚتہِ یی کاس اِنٹُو کاس گوٚو کاس سُکیر، پَتہٕ ییٚمہِ ساتہٕ ییٚتھس کَرو، اَتھٮ۪س یی ساین سُکیر، گوٚو سُکیرَن منٛز چھِ کانٛہہ نَتہٕ کانٛہہ فارمولا نیران اَسہِ، کانٛہہ نَتہٕ کانٛہہ آیڈینٹِٹی نیران۔ اس لیے کَرو أسۍ ییٚتھس کراس ملٹیپلیکیشن، أسۍ لیکھو یہِ ہسا گوٚو is equal to cos A into cos A، یہِ گوٚو کاس سُکیر A، یا ہٮ۪کو لیکھِتھ کاس A whole square تہِ۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ x into x، اگر أسۍ x into x کَرو، سُہ چھُ آسان برابر x square. سُہ تِتھَے پٲٹھۍ چھُ ییٚتہِ cos A into cos A، یہِ گوٚو کاس سُکیر A یا کاس A square. پَتہٕ گوٚو پٕلس، اَمہِ پَتہٕ چھُ کراس ملٹیپلیکیشن کَرٕنۍ گوٚبُر یورٕ۔ مگر تُہۍ وٕچھِو، یورٕ تہِ چھُ باینومیل، یورٕ تہِ چھُ باینومیل۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ باینومیل، باینومیل، یہِ تہِ چھُ باینومیل 1 پلس ساین A، یہِ تہِ چھُ 1 plus sign A binomial. Binomial means یۄس زٕ زٕ ٹٔرم آسن۔ اَمہِ ساتہٕ کیٛاہ چھُ گۄڈٕ کَرُن؟ گۄڈٕ کَرو أسۍ ییٚمہِ 1 سۭتۍ یِمن دۄشوٕنی کانٹِٹین اِنٹوٗ۔ چوٗنٛکہِ 1 سۭتۍ ییٚمہِ ساتہٕ اِنٹوٗ کَرو کُنہِ تہِ، سُہ چھُ آسان بیٚیہِ تی، اس لیے روزِ یہِ 1 پلس ساین A۔ گوٚو 1 ones are 1 plus 1 into sin A گوٚو، 1 اِنٹوٗ ساین A گوٚو ساین A۔ Plus اَمہِ پَتہٕ روٗد ییٚتہِ sin A، sin A ones are گوٚو بیٚیہِ ساین A۔ اچھا، پلس، چوٗنٛکہِ ییٚتہِ چھُ plus, sin A into sin A کیٛاہ سا گوٚو؟ Sin square A whole divided by، ییٚمہِ ساتہٕ أسۍ ہول ڈِوایڈِڈ باے وٕچھو، اَمہِ ساتہٕ چھُ ڈِنامِنیٹرن تہِ پانہٕ ؤنۍ اِنٹوٗ گژھان، چوٗنٛکہِ پلس چھُ منٛزس۔ گوٚو أسۍ ہٮ۪کو لیکھِتھ، یہِ لیکھٕ بہٕ یِتھَے پٲٹھۍ، اَتھ کَرٕ بہٕ اِنٹوٗوٕے۔ یہِ گوٚو cos A into this, it is monomial, it is binomial۔ یہِ گوٚو cos A plus, cos A into 1 plus sin A۔ وۄنۍ اگر أسۍ نیوٗمِریٹر، چوٗنٛکہِ مےٚ ووٚن تۄہہِ گۄڈَے، اَتھ منٛز چھُ سُکیر، ییٚمہِ ساتہٕ أسۍ یِمَن کراس ملٹیپلیکیشن کَرو، یِتھ کٔنۍ سُکیر، سُکیرَس منٛز چھِ کانٛہہ نَتہٕ کانٛہہ فارمولا نیران۔ ییٚمہِ ساتہٕ أسۍ وٕچھو یہِ ٹٔرم تہٕ یہِ ٹٔرم، گۄڈٕنِچ ٹٔرم تہٕ لاسٹ ٹٔرم، یہِ cos square A plus sin square A، گوٚو یہِ چھُ آسان آلویز اِکوَل ٹُو 1۔ گوٚو یِمو دۄیو بدلہٕ لیکھٕ بہٕ 1۔ یہِ کَمہِ بدلہٕ لیوٗکھ مےٚ 1؟ Cos square A plus sin square A۔ یہِ گٔے گۄڈٕنِچ آیڈینٹِٹی یۄس اَسہِ پرٛوٗ چھِ کٔرمٕژ، یۄس تۄہہِ یوٗز چھو کٔرمٕژ، sin square A plus cos square A equals 1۔ پَتہٕ گوٚو پٕلس، یہِ گوٚو 1، گوٚو 1ٕے۔ پٕلس، تُہۍ وٕچھِو ییٚتہِ گوٚبُر یِم زٕ، یِم چھِ like terms, sin A plus sin A، یِم چھِ لایک۔ یِتھ کٔنۍ أسۍ x plus x چھِ کران، x plus x گوٚو 2x، دۄیہِ لَٹہِ x۔ یِتھَے پٲٹھۍ گوٚو sin A sin A گوٚو ٹُوایِس sin A، گوٚو ٹوٗ ٹایمٕز sin A، گوٚو دۄیہِ لَٹہِ sin A۔ Whole divided by کَرو أسۍ گوٚبُر سیم، یُس اَتہِ چھِ پَکان، یہِ گوٚو cos A into 1 plus sin A۔ سُہ کیٛاہ سا گوٚو فٔردَر اِکوَل ٹُو، ییٚتہِ گوٚو 1 plus 1, it is 2, so we will write 2, it is 2 in 2 plus، ییٚتہِ چھُ بیٚیہِ پَنُن ٹُوایِس ساین A، گوٚو یہِ لیکھو یِتھَے پٲٹھۍ twice sin A، whole divided by چھُ سیم، اَتھ لیکھٕ بہٕ ڈوٗ، یعنی کہِ cos A into 1 plus this۔ سُہ کیٛاہ سا گوٚو is equal to, اگر وۄنۍ أسۍ نوٗمِریٹرَس نظر ترٛاوو، نوٗمِریٹرَس منٛز چھِ تُہۍ گوٚبُر وٕچھان، اَتہِ چھُ 2 تہٕ 2 ہیوٗے، گوٚو اس لیے کَڑو یہِ 2 کامَن۔ ییٚمہِ ساتہٕ أسۍ 2 کامَن کوٚڑ، اَتہِ کیٛاہ روزِ پٮ۪ٹھ کَنۍ؟ 2 بدلہٕ ییٚتھَس گوٚو 2 کامَن، ییٚلہِ ساتہٕ اَتہِ چھُنہٕ بیٚیہِ کِہیٖنۍ، تیٚلہِ گوٚو اِنٹوٗ روزِ اَتہِ 1، گوٚو 1 روزِ اَتہِ پٕلس، ییٚتھَس گوٚو 2 کوٚڑ نٮ۪بر، اَتہِ روٗد ساین A، گوٚو یہِ گوٚو ساین A upon do, do بدلہٕ چھُ یہِ پٮ۪ٹھ کَنۍ ڈِنامِنیٹر، یہِ گوٚو cos A into 1 plus sin A۔ تُہۍ وٕچھِو گوٚبُر، ییٚتھَس تہِ 1 پلس ساین A، ییٚتھَس تہِ 1 plus sin A، this same quantity will be cancelled۔ اَتہِ کیٛاہ روزِ؟ یہِ گوٚو 2 اپان cos A۔ 2 اپان کاس اے ہٮ۪کَن بہٕ یِتھ پٲٹھۍ لیکھِتھ، 2 اِنٹُو 1 اپان کاس اے۔ سر، تۄہہِ کیٛازِ لیوٗکھوُ یِتھ پٲٹھۍ؟ کیٛازِ کہِ یِتھ پٲٹھۍ بَنیو، باسیو تۄہہِ یہِ سِمپٕل کہِ یہِ بَنیو reciprocal of cos. Reciprocal of cos چھُ مےٚ ووٚنمُت ہَتہِ لَٹہِ، یہِ گوٚو twice, reciprocal of cos is sec, so we can write it twice sec A. اگر أسۍ ییٚتھَس نظر ترٛاوو، RHS، یہِ چھُ twice sec A, so that means it is RHS. اَمہِ مطلب گوٚو LHS درٛاو اَسہِ برابر RHS۔ گوٚو یَتھ کوسچنَس منٛز کیٛاہ کٔر مےٚ کٲم؟ لاسٹَس دِمہٕ بہٕ تھوڑا ہِنٹ، مےٚ کیٛاہ ووٚن یَتھ منٛز؟ اَسہِ کٔر گۄڈٕنٮ۪تھ کرٛاس ملٹِپلکیشن، ییٚلہِ کرٛاس ملٹِپلکیشن مۄکلو کٔرِتھ، اَتہِ بَنے یِم زٕ گۄڈٕنِکۍ تہٕ یہِ بَنیو آیڈٮ۪نٹِٹی۔ گۄڈٕنِچ identity cos square A plus sine square A یا sine square A plus cos square A، سۄ چھِ آسان برابر 1س۔ پَتہٕ گوٚو یہِ، گوٚو یِتھَے پٲٹھۍ یہِ 1، پَتہٕ گوٚو ساین اے ساین اے، یِم چھِ ہِوی کوانٹِٹیٖز، لایک ٹٔرمٕز، اس لیے گوٚو ٹُوایس ساین اے۔ پَتہٕ ڈِنامِنیٹرس کوٚر نہٕ کِہیٖنۍ، پَتہٕ کوٚر ییٚتھَس 1 پلس 1، یہِ گوٚو 2، پَتہٕ کوٚر یہِ 2 کامن، ییٚلہِ 2 کامن کوٚر، اَتہِ روٗز یہِ، پَتہٕ گٔے 1 plus sine A, 1 plus sine A، یِم گٔے کینسل، اَتہِ درٛاو ریسپروکل آف کاس اے، سُہ گوٚو سیک اے۔ وِد this یہِ گوٚو prove that very identity. اَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ، یَتھ ویٖڈیوَس منٛز ہاوٕ نہٕ بہٕ ترٛیٚیِم تۄہہِ کینٛہہ، کیٛازِکہِ ترٛیٚیِمِس چھُ تھوڑا ٹایم لَگان۔ بہٕ ہاوٕ تۄہہِ گوٚبُر یَتھ منٛز ژوٗرِم اَکھ، کیٛازِ تَمہِ سۭتۍ بَنہِ یہِ یِکوَٹَے۔ یہِ گوٚو ژوٗرِم آیڈٮ۪نٹِٹی۔ ژوٗرِم کوسچن کیٛاہ چھُ؟ آیڈٮ۪نٹِٹی نہٕ، یہِ ژوٗرِم پارٹ، ژوٗرِم پارٹ کوسچن نمبر، یہِ ہسا یہِ کوسچن نمبر 5ُک ژوٗرِم پارٹ۔ ترٛیٚیِم ہاوٕ بہٕ بیٚیِس ویٖڈیوَس منٛز اِنشاء اللہ۔ یہِ چھُ ژوٗرِم پارٹ۔ ژوٗرِم پارٹ چھُ 1 پلس سیک اے، اَسہِ چھُ پرٛوٗ کَرُن 1 plus sec A, prove that. پرٛوٗ چھُ کَرُن 1 plus sec A upon sec A۔ دَپان ژٕ کر سا یہِ پرٛوٗ، یہِ چھُ برابر ساین سکویر اے، یہِ چھُ برابر sine square A upon 1 minus cos A۔ أسۍ کیٛاہ سا گوٚبُر کَرو بیٚیہِ کٲم، أسۍ نِمو بیٚیہِ ییٚتہِ یہِ LHS، یہِ گوٚو LHS، ییٚتہِ پٮ۪ٹھ گوٚو سولوٗشن، پرٛوٗف، اَصلی سولوٗشن نہٕ کینٛہہ، یِمن منٛز گوٚو پرٛوٗف۔ LHS کیٛاہ چھُ اَسہِ گوٚبُر؟ 1 plus sec A، 1 plus sec A upon sec A۔ اگر تُہۍ نظر ترٛٲیِو، 1 پلس سیک، چوٗنٛکہِ چھُ کُنُے زوٚن سیک، سکویر وُکیر چھُس نہٕ کِہیٖنۍ۔ اَتھ مےٚ ووٚن أتھۍ، مےٚ ووٚن، یہِ ہسا یہِ پٔتمہِ ویٖڈیو منٛز تہِ، سکویر وَرٲے چھِنہٕ لگ بگ لگ بگ کانٛہہ آیڈٮ۪نٹِٹی۔ گوٚو اس لیے کَرو أسۍ کٲم، أسۍ لیکھو یِتھ کٔنۍ، کَرو أسۍ کٲم، أسۍ لیکھو ریسپروکل آف سیک۔ سیک کَرہون چینج ریسپروکلس منٛز، کیٛازِ کہِ ریسپروکلس منٛز چھِ اَتھ فارمولا یِوان، سیک چھُ آسان ریسپروکل کٔمۍ سُنٛد؟ سیک چھُ آسان ریسپروکل کاسُک۔ گوٚو بہٕ ہٮ۪کہٕ لیکھِتھ 1 plus 1 upon cos A، یہِ لیوٗکھ مےٚ سیک اے یُک ریسپروکل، ہول ڈِوایڈِڈ باے، ییٚتہِ تہِ کَرو گوٚبُر ڈِنامِنیٹرس منٛز یِہوٚے کَم، ییٚتہِ گوٚو 1 اپان کاس اے۔ ییٚمہِ ساتہٕ أسۍ یہِ وٕچھو، یہِ گوٚو is equal to, چوٗنٛکہِ ییٚتہِ چھُ پٕلس منٛز، یَتھ ہٮ۪کو پانَے 1 تھٲوِتھ ڈِوایڈ، اَتھ چھُنہٕ ڈِوایڈ کِہیٖنۍ، تَتھ گوٚو پانَے 1، چوٗنٛکہِ وۄنۍ آو پٕلس منٛز، بیٚیہِ گژھِ کرٛاس ملٹِپلکیشن، بہٕ کَرٕ یورَے، یہِ گوٚو 1 اِنٹُو 1 گوٚو 1 plus cos A ones are گوٚو cos A whole divided by گوٚو پَتہٕ بیٚیہِ کاس اے۔ ٹھیٖک چھا گوٚبُر؟ یہِ گوٚو cross multiplication. Cos A ones are cos A plus 1 ones are 1، یا گۄڈٕ کَرٕ یورَے 1 ones are 1 plus cos A، بیٚیہِ گوٚو کاس اے وَنٕز آر۔ پَتہٕ چھُ پَنُن whole divided by, whole divided by کیٛاہ چھُ أمِس؟ 1 upon cos of A۔ سُہ گوٚو is equal to, یہِ کیٛاہ سا لیکھو گوٚبُر؟ سُہ گوٚو is equal to, یہِ گوٚو بیٚیہِ یِتھَے پٲٹھۍ 1 plus cos A whole divided by cos A۔ یُس یہِ ہول ڈِوایڈِڈ باے چھُ، یہِ چھُ گژھان چینج ملٹِپلکیشنہِ منٛز، مگر ڈِنامِنیٹر یُس آسہِ، ڈِنامِنیٹر چھُ پٮ۪وان ریسپروکل دیُن، گوٚو یہِ بَنہِ کاس اے اپان 1۔ یہِ کاس اے، کاس اے گژھِ کینسل۔ اَتہِ کیٛاہ روٗد اَسہِ لاسٹَس؟ اگر تُہۍ نظر ترٛٲیِو، اَتہِ روٗد خٲلی 1 پلس کاس اے۔ تُہۍ اگر کوسچن وٕچھِو، پَنٕنۍ بُک وٕچھِو، بُکہِ چھِ دِژمٕژ ہِنٹ۔ تُہۍ نِیِو سا LHS تہِ تہٕ RHS تہِ۔ گوٚو that means أسۍ ہٮ۪کو کُنہِ تہِ کوسچنَس، ییٚتہِ پَتہٕ مرضی گژھِ، أسۍ ہٮ۪کو گۄڈٕنٮ۪تھ LHS گۄڈٕ سِمپلِفاے تھوڑا کٔرِتھ، پَتہٕ اگر نہٕ درٛاو RHS، تیٚلہِ ہٮ۪کو پَتہٕ RHS simplify کٔرِتھ۔ مگر بیٹر گوٚو، بہٕ ہاوٕ نہٕ تۄہہِ ییٚتھَس، أسۍ نِمو نہٕ RHS کینٛہہ، أسۍ نِمو ڈایریکٹ یہِ۔ یَتھ چھُ ڈِوایڈ ییٚتھَس وۄنۍ 1، یَتھ روٗد نہٕ کِہیٖنۍ ڈِوایڈ، یَتھ چھُ ڈِوایڈ 1۔ مگر ییٚمہِ ساتہٕ تُہۍ RHS وٕچھِو، ییٚمہِ ساتہٕ تُہۍ گۄڈٕ RHS وٕچھِو، RHSس کیٛاہ سا چھُ ڈِوایڈ، کیٛاہ آسہِ؟ تُہۍ وٕچھِو ییٚتھَس کوسچنَس منٛز ڈِوایڈ چھُ اَسہِ أمِس 1 ماینس کاس اے۔ مگر أمِس کیٛاہ درٛاو ڈِنامِنیٹر؟ أمِس درٛاو ڈِنامِنیٹر 1۔ مگر ڈِنامِنیٹر گژھِ مےٚ یُن 1 ماینس کاس اے۔ اس لیے أمِس 1س کیٛاہ کَرٕ بہٕ ملٹِپلاے؟ یہِ بَنہِ 1 ماینس کاس اے۔ اَسہِ چھِ پَیی 1 ماینس، 1س کَرو اِنٹُو 1 ماینس کاس اے، یہِ بَنہِ بیٚیہِ 1 ماینس کاس اے۔ گوٚو that means یُس یہِ ٹٔرٕم مےٚ درٛاے، بہٕ لیکھٕ سُہ ہسا گوٚو is equal to 1 plus cos A upon 1۔ تۄہہِ دوٚپوُ سر 1س کَرو into 1 minus cos A۔ سر کیٛازِ کَرہوس 1 ماینس کاس اے؟ کیٛازِ کہِ مےٚ گژھِ ڈِنامِنیٹر نیرُن 1 ماینس کاس اے۔ چوٗنٛکہِ ہُپٲرۍ چھِ اَسہِ بیٛاکھ روٗل میتھُک، أسۍ ہٮ۪کو نہٕ صرف ڈِنامِنیٹرس یوت ملٹِپل کٔرِتھ کینٛہہ، یہِ أسۍ ڈِنامِنیٹرس ملٹِپل کرو، تہِ چھُ مَسٹ کَرُن نیوٗمریٹرس تہِ، اس لیے چھُ کَرُن أمِس پٮ۪ٹھ تہِ ملٹِپلاے 1 ماینس کاس اے۔ گوٚو ییٚتھَس یُس مےٚ سٹیپ کوٚر، اَسہِ کوٚر simply step multiply numerator and denominator by 1 minus cos A۔ اچھا، سُہ گوٚو is equal to, اگر چوٗنٛکہِ وۄنۍ چھِ ییٚتہِ منٛزَس اِنٹوٗ، اگر تُہۍ گۄڈٕ نظر ترٛٲیِو، چھُ 1 plus cos A، 1 minus cos A۔ 1 plus cos A، 1 minus cos A چھِ بَنان آیڈٮ۪نٹِٹی، الجبریک آیڈٮ۪نٹِٹی۔ یہِ چھِ A plus B into A minus B بَنان۔ A plus B into A minus B، سۄ چھِ اَسہِ گوٚبُر پَیی، سۄ چھِ آسان برابر A square minus B square۔ مگر ییٚتہِ چھُ A بدلہٕ 1، B بدلہٕ کاس۔ گوٚو أسۍ لیکھو 1 square minus cos square A، A square minus B square، divided by چھُس پَنُن، یہِ گوٚو 1 minus cos A ones are 1 minus cos A۔ سُہ گوٚو is equal to, یُس یہِ 1 سکیر چھُ، 1 سکیر ہٮ۪کو 1ٕے لیکھِتھ، ماینس کاس سکیر گوٚو کاس سکیرٕے A، divided by چھُس بیٚیہِ پَنُن 1، ڈِوایڈِڈ باے چھُس بیٚیہِ پَنُن، یہِ کُس گوٚبُر؟ 1 minus cos of A۔ سُہ کیٛاہ سا ہٮ۪کون أسۍ یِتھ پٲٹھۍ لیکھِتھ؟ سُہ گوٚو is equal to, اگر اَسہِ آیڈٮ۪نٹِٹی فٔسٹ آسہِ یاد، اگر اَسہِ آیڈٮ۪نٹِٹی فٔسٹ آسہِ یاد، آیڈٮ۪نٹِٹی فٔسٹ چھِ sine square A plus cos square A equals 1۔ نظر تھٲیزیو گوٚبُر، sine square A plus cos square A equals 1 چھِ فٔسٹ آیڈٮ۪نٹِٹی۔ اگر بہٕ یہِ کاس کرن ٹرانسپوز یور، یہِ چھُ ییٚتہِ پازِٹِو، ییٚتہِ کیٛاہ بَنہِ؟ نگیٹِو۔ ییٚتہِ کیٛاہ روزِ مگر؟ سُہ گوٚو which implies ییٚتھس روزِ ساین سکیر A، یہِ نیرِ برابر 1 ماینس کاس سکیر A۔ تۄہہِ وٕچھِو گوٚبُر ییٚتہِ 1 minus cos square A، ییٚتہِ تہِ چھُنہ 1 minus cos square A، مگر 1 ماینس کاس سکیر A چھُ برابر کٔمِس؟ Sine square A۔ گوٚو نیوٗمریٹر بَنیو اَسہِ آیڈٮ۪نٹِٹی، یہِ بَنے 1 ماینس کاس سکیر A کَتھ برابر؟ Sine square A۔ گوٚو اَمہِ بدلہٕ لیکھٕ بہٕ sine square A divided by denominator چھُ سیم 1 ماینس کاس A۔ تُہۍ وٕچھِو گوٚبُر RHS، RHS چھا برابر یِہوٚے؟ گوٚو is equal to RHS۔ گوٚو یَتھ کیٛاہ کٔر مےٚ یَتھ کوسچنَس منٛز کٲم؟ گۄڈٕنیتھ نیوٗ مےٚ LHS، LHS منٛز نیوٗ مےٚ سیک A یُک ریسِپروکل کٔڑِتھ، تَتہِ آو سیکُک ریسِپروکل کاس۔ پَتہٕ کٔر اَسہِ کٲم، 1 اپان کاس۔ ییٚمہِ ساتہٕ أسۍ کاس لیوٗکھ، پَتہٕ کٔر کرٛاس ملٹِپلِکیشن، تَتہِ بَنے پَتہٕ منٛزٕ، پَتہٕ ییٚلہِ کرٛاس ملٹِپلِکیشن گٔے، تَتہِ ووت اَسہِ پویِنٛٹ اَکھ 1 پٕلس کاس A یوت۔ أمِس ووت ڈِنامنیٹر 1، مگر ییٚمہِ ساتہٕ بہٕ RHSس نظر چھُس ترٛاوان، RHSس منٛز چھُ ڈِنامنیٹر 1 ماینس کاس A۔ 1س کیٛاہ کَرو اِنٹوٗ؟ 1 ماینس کاس A بَنہِ، گوٚو تَتہِ کَرو 1 ماینس کاس A into. اس لیے کوٚر پَتہٕ اَسہِ نیوٗمریٹر تہٕ ڈِنامنیٹرس پانہٕ ؤنۍ ملٹِپلاے 1 ماینس کاس A، تَتہِ بَنے پٮ۪ٹھ کَنۍ identity A plus B into A minus B، سُہ بَنوو A square minus B square۔ اَتہِ بَنے بیٛاکھ آیڈٮ۪نٹِٹی، گۄڈٕنِچ آیڈٮ۪نٹِٹی یۄس اَسہِ چھِ تَمی منٛز درٛاے بیٛاکھ 1 ماینس کاس سکیر A، سُہ چھُ آسان برابر ساین سکیر A۔ تہٕ یِتھ پٲٹھۍ گوٚو یہِ question prove. Thank you, my dear.